اصل پٲٹھۍ حضرت ویڈیو کٔرِو زیادٕ سے زیادٕ شیر، تۄہہِ آسہِ اوترٕ اکھ ویڈیو وٕچھمُت یُس لطیٖف صٲبن کوٚر اوترٕ ییٚتہِ اکھ سٹوری یتھ منٛز زن اکھ ییٚتٮ۪تھ یہِ موج چھُ یہِ چھُ بلایِنٛڈ، أمِس چھُ نیٚچوٗ بچہِ أمِس سُہ تہِ چھُ بلایِنٛڈ، یِمے زٕ بٲژ چھِ، امہِ مٔزیٖد چھِنہٕ یِوان کٕہٕنۍ تہِ گرس منٛز، یِمن اوس ہسبنٛڈ سُہ چھُ گُزریومُت، کٕہٕنۍ تہِ زینن وول چھُ، ییٚتہِ چھُ محل تہِ سورُے، ییٚتہِ چھُ سورُے محل، وٕنکیٚس چھِ مکانس بناوان، کمرٕ زٕ دِتِکھ یِمن کھڑا کٔرِتھ، اوترٕ کٔرٕکھ سٹوری تتھ گوٚبرُک تامتھ یوٗتاہ الحمدُاللہ، مگر امہِ مٔزیٖد چھِ وُنہِ ضوٚرتھ، وُنہِ چھُنہٕ دارِ دروازٕ کُنہِ کِہیٖنۍ نہٕ، وُنہِ چھِ جِناب علی حظ یہِ سیٚکھ پَرٕ، وُنہِ چھِ سیٖمٹ پَرٕ، وُنہِ چھِ سیرِ گٔڑۍ بیٚیہِ تہِ باجِر پَرٕ، سیٖمٹ چھُ پَرٕ، وُنہِ چھِ سِلیب تَر شیٚشتٕر چھُ پَرٕ، یعنی کہِ نلکہٕ فِٹِنٛگ باقٕے چیٖز، وُنہِ چھُ اوٚوَر آل سورُے پَرٕ، چھاتھ چھُنہٕ وُنہِ کُنی، وُنہِ گوٚو فِلحال ییٖژاہ ہُنٛد تَیار، اَسہِ چھُ اُمید کہِ تُہۍ کٔرِو اَتھ ویٖڈیو کٔرِو تُہۍ زیادٕ سے زیادٕ شِیر، حد سے زیادٕ شِیر، کیٛازِ کہِ اَسہِ چھُ وٕنکیٚنَس تُہٕنٛز ضوٚرَتھ، ییٚتہِ چھُ محلُک یِم چھِ محلہٕ وٲلۍ تہِ ییٚتھی، محلہٕ وٲلۍ تہِ چھِ پوٗرٕ سَپوٹ کَران، چھِ ایٚپرِشیٹ کَران، یِتھَے پٲٹھۍ پَزِ محلہٕ والٮ۪ن وٕچھُن کانٛہہ غریٖب چھُ آسان محلَس پَزِ کھڑا روزُن، یہِ چھُ اَسہِ سبق ییٚتہِ اَتھ محلَس نِش، کانٛہہ تہِ تۄہہِ آسہِ کانٛہہ تہِ چیٖز زانُن فون نمبر چھُ یِہُنٛد دِتھ، کیٛازِکہِ یہِ چھِ بٕلایِنٛڈ، وٕچھ حظ یِم ہٮ۪کَن نہٕ نہ چھُ یہِ چھِ بِچٲرۍ پانہٕ تہِ بٕلایِنٛڈ، نیٚچوٗ تہِ چھِ، تِم چھِ وٕنکیٚس ایٚویلیبٕل ییٚتہِ کِہیٖنۍ، تِم چھِ کَتھ تام پرٛوگرامَس منٛز گٔمٕتۍ، تِمَن چھِ کُس تام پرٛوگرام وٕنکیٚنَس اوسمُت، نَتہٕ آسَن تِم تہِ وٕنکیٚنَس ییٚتھی، وۄنۍ ٲسۍ یِہٕنٛز موج، یِم چھِ آلرٔڈی سوشَل میٖڈیاہَس اوترٕ کھٔتۍمٕتۍ حظ، یِمَن چھِ یِم کَمرٕ زٕ بَناوان، اللہ تعالیٰ کَرو بَرکَت، ہَتہِ ہَتہِ رۄپیہِ ہٮ۪کَن أسۍ خبر کوٗت جمع کٔرِتھ، اگر تُہۍ ویٖڈیو شِیر کٔرِو اللہ تعالیٰ دی تَمیُک اَجر، وٕچھ حظ ییٚتہِ نَنہِ نہٕ تۄہہِ کِہیٖنۍ، لُکھ چھِ 10,000 وٕچھان، شِیر چھِ آسان یِم 200, 300, 500 گٔمٕتۍ، یَتھ اگر 10,000 لُکھ وٕچھان یہِ گژھِ یہِ آسُن 2,00,000 شِیر، اگر 10,000 وٕچھن 10,000 شِیر گژھِ ہے کَم سے کَم آسُن، یُس یہِ سارنٕے تامَتھ واتہِ یِمَن گژھِ ہے یہِ کَمرٕ زٕ گژھان کھڑا، یِم کٔمِس وَنان، وٕچھ حظ یہِ چھِ پٮ۪ٹھ ٲسمٕژ، یہِ چھِ نیٚبرِمٕے تہِ حظ، یَپٲرۍ چھُ نیٚچوٗ سُہ تہِ چھُ بٕلایِنٛڈ، پانہٕ تہِ بٕلایِنٛڈٕے، کَرَن کیٛاہ یِم گژھن کوٚت، اَسہِ چھُ وۄنۍ کیٛاہ یَپٲرۍ نہٕ زَگان زَبان تہِ نہٕ کِہیٖنۍ، گژھن دۄہ گژھن کوٚت یِم، وۄنۍ چھَس کٲشرِس قومَس پٮ۪ٹھ اُمید آسان کہِ أسۍ دِمو نہٕ پَتھر پٮ۪ن کٲنٛسی، یہِ چھَس اُمید آسان، أسۍ چھِ پانہٕ ؤنۍ اِنشاء اللہ ہمیشہٕ کھڑا، روزو تہِ کھڑا، پانہٕ ؤنۍ کَرو کانٛہہ تہِ مُصیٖبت آسہِ کَرو پانہٕ ؤنۍ حل، وٕچھ حظ وۄنۍ کَتہِ یہِ گورمٮ۪نٛٹ یِمَن سۭتۍ یِمَن مکان بَنہِ، تِہِنٛدِس پرٛوسیٖجَرَس منٛز چھِی نہٕ، تِہِنٛدِس پرٛوسیٖجَرَس منٛز چھِی نہٕ، وۄنۍ چھِ أسۍ پانہٕ ؤنی کینٛہہ کَرُن، اللہ تعالیٰ دِیو تۄہہِ اَجر، اگر ہَتھٕے ہَتھٕے زٕ زٕ پانٛژَے ہَتھ سٲری ترٛاوان نہ، بیٚیہِ کَرَن ویٖڈیو واریاہ زیادٕ شِیر، یِمَن بَنہِ آشَن، وۄنۍ ہٮ۪کو تُہۍ وٕچھِتھ فِل صالِق صٲب یَپٲرۍ ہٲیِو تُہۍ وٕنۍ کۭژاہ چھِ پینڈِنٛگ کٲم، وٕچھ حظ وٕنۍ چھِ سٲرٕے کٲم پینڈِنٛگ حظ، ییٚتہِ وۄستا وٕنۍ کوٗتاہ حظ چھِ یِمَن ضوٚرَتھ میٹیٖریَل، وٕنۍ کیٛاہ کیٛاہ چھِ پَرُن، سِلیپ ہٮ۪تھ ؤنۍ زیو حظ سیٚکٮ۪س سیٖمَٹ باجر شیٚشتٕر سیرِ اکھ زٕ ساس لَگَن بیٚیہِ، یعنی کہِ وٕنہِ چھُ سورُے پینڈِنٛگ، یہِ گوٚو خٲلی وٕنہِ ڈانٛچَس تامَتھ، اَمہِ پَتہٕ چھِ فَرٕش، اَمہِ پَتہٕ چھِ شیٖشہٕ، اَمہِ پَتہٕ چھِ دارِ، اَمہِ پَتہٕ چھِ دَروازٕ، اَمہِ پَتہٕ چھِ نَلکہٕ، اَمہِ پَتہٕ چھِ باقٕے چیٖز لُکَن، اَمہِ پَتہٕ چھِ کھٮ۪ن چٮ۪ن آیٹَم کَرو أسۍ اِنشاء اللہ پانَے، کاربار تہِ کَرو أسۍ نیٚچوٗ سُنٛد پانَے اِنشاء اللہ، بیٚیہِ کوٚر اَسہِ پنٛنہِ طرفہٕ تہِ ووٚن اَسہِ أمِس خٲنۍ صٲبَس تہِ کہِ پنٛنہِ طرفہٕ تہِ دِمو أسۍ کینٛہہ نَتہٕ کینٛہہ اِنشاء اللہ، اَکٕے گاڑِ زٕے گاڑِ، مگر تُہۍ تہِ کٔرِو پنٛنہِ طرفہٕ یوٗتاہ تۄہہِ ہٮ۪کِو کَنٹرٛبیوٗٹ کٔرِتھ، تُہۍ مےٚ چھِ پاے کہِ پاسِبٕل چھُنہٕ کہِ تُہۍ ہیٚکِو سیرِ گٲڑۍ دی کانٛہہ، ہاں اگر دی کانٛہہ سُہ گٔیو واریاہ اَصٕل، اَسہِ چھُنہٕ پونٛسہٕ تہِ ضوٚرَتھ کینٛہہ، اگر تُہۍ یِمَے أنِو شیٚشتُر دی کانٛہہ دی باجَر تہِ حظ ٹھیٖک، تہٕ اگر شیٚشتُرُے دی کانٛہہ، باجَر دی کانٛہہ، سیٖمَٹ دی کانٛہہ ترٛٲیِن ہَتھٕے ہَتھٕے رۄپیہِ ترٛٲیِن، پنٛژاہے رۄپیہِ ترٛٲیِن، ساسٕے ساسٕے، ییٚمہِ کھۄتہٕ بٔڑ کٲم کینٛہہ، ییٚمہِ کھۄتہٕ تُہُنٛد اَصٕل پونٛسہٕ کَتھ جایہِ ہیٚکہِ اَمہِ کھۄتہٕ مٔزیٖد گٔژھِتھ، مطلب ییٚتٮ۪تھ یِم بٲژ زٕ چھِ دۄنوَے چھِ بٕلایِنٛڈ، یہِ چھِ موج نیٚچوٗ تہِ چھِ بٕلایِنٛڈ تہٕ موج، نیٚچوٗ کٔژ وُہر چھِ أمِس حظ، 17 وُہر چھِ نیٚچوٗ حظ ٹوٹَل چھِ، بیٚیہِ چھِ موج، یِم کوٚت گژھن، کٔمِس منٛگن، کِتھ پٲٹھۍ کَرَن یِم، وۄنۍ چھِ محل والٮ۪ن تہِ تہِ شُکُر گُزار، یِم چھِ أمِس کھڑا ییٚتٮ۪تھ روزان، سٲری محل وٲلۍ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ حظ، محل وٲلۍ چھِ أمِس سٲری کھڑا روزان ییٚتٮ۪تھ، ییٚتٮ۪تھ چھِ کٲم چَلان، یِم چھِ أمِس دۄہَس کھڑا آسان، اللہ تعالیٰ دِنۍ یِمَن تہِ اَجِر، بیٚیہِ دِنو تۄہہِ تہِ اَجِر، ویٖڈیو کٔرۍزیو مہربٲنی کٔرِتھ واریاہ زیادٕ شِیر، کیٛازِکہِ یِمَن چھِ ضٔروٗرت، یِمَن گژھِ ہے یہِ کَمرٕ زٕ کھڑا، تہٕ یِم تہِ بَسَن پنٛنِس یَتھ مکانَس منٛز، اللہ تعالیٰ اِنشاء اللہ تعالیٰ، اللہ تعالیٰ تھٲینو صحیح سَلامَت، واروَے تھٲینو، دِیِو اِجازت، تہٕ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر، واریاہَن تامَتھ واتنٲیزیو یہِ ویٖڈیو، اللہ تعالیٰ دِیو اَمِنۍ، مہربٲنی کٔرِتھ، سو بہٕ تۄہہِ رِکویسٹ اَکھ کَران گُلۍ زٕ گٔڑۍ، تُہۍ وٕچھِو یِمَن کُنَتھ، تُہۍ وٕچھِو أمۍ سٕنٛدِس نیٚچوٗس کُنہِ 17 وُہر چھِ، سُہ تہِ چھُ بٕلایِنٛڈ، بیٚیہِ چھِ ماشاء اللہ سُہ دیٖندار تہِ حظ، دیٖندار تہِ یِہُنٛد نیٚچوٗ حظ، اللہ تعالیٰ تھٲینَس تٔتھۍ ثٲبِت قدم تھٲینَس، بیٚیہِ گٔژھِنۍ یِمَن جلد سے جلد تیاری، مکان گٔژھِتھ تاکہِ یِم بَسہٕ ہَن پنٛنِس مکانَس منٛز اَصٕل پٲٹھۍ، چلو دِیِو اِجازت، دِیِو اِجازت، اسلام علیکُم ورحمتہ اللہ۔